پۄتھرٕ دود سٮ۪ٹھاہ سخت۔ تتھ انبیاہس اولیاہس ییٚلہِ یہِ پۄتھرٕ دود سنیو، تتھ انبیاہس آو بکار۔ تِم جناب، یِمن جنابن میدانِ کربلاہس منٛز کھوٚر یہِ پۄتھرٕ دود۔ تہٕ کِتھ کٔنۍ ونان صاحبِ کلام، ییٚلہِ اخبار۔ از زیٖن بر زمین اوٚنُن تشریف، تَداہ لویُن واپس۔ ییٚلہِ اکبر۔ جناب زمان، جناب سید الشہداء ووت نزدیٖک جناب علی اکبر علیہ الصلوۃ والسلام نِش۔ کیٛاہ کران جناب حسین؟ کمہِ حالہٕ لیل کران پننِس علی اکبرس؟ اسہِ تہِ چھُ دعویٰ، أسۍ تہِ کرو لیل جناب حسین علیہ الصلوۃ والسلامس سۭتۍ۔ تس امام